السلام علیکم۔ آز بناوو أسۍ چِکن ٹِکا، یَتھ زَن کٲشُر ناو تھوو أسۍ کۄکر ٹِکہٕ۔ تہٕ وۄمید چھِ زِ تۄہہِ یِیِو یہِ ضروٗر پسنٛد۔ پٔکِو کرو أسۍ جلدی جلدی شروٗع یِم أزِکۍ چِکن ٹِکا۔ چِکن ٹِکا یا کۄکر ٹِکہٕ بناونہٕ باپتھ چھِ مےٚ یِم سٲری چیٖز جمع تھٲمٕتۍ کٔرِتھ۔ یَتھ ہِشِو بانَس منٛز چھِ مےٚ نِمٕتۍ 400 گرام یِم بایہِ گۄڈٕ تہٕ سیٖنہٕ پیٖس، تہٕ یِمن چھُ مےٚ نیُک نیُک کوٚرمُت۔ زیادٕ نِکۍ تہِ کَرہوس نہٕ کینٛہہ کہِ زیادٕ ییٚٹھۍ تھاوہوس نہٕ کینٛہہ۔ وٕچھِو حظ، کۭتیٛاہ نِکۍ پیٖس چھِ مےٚ یَتھ کٔرمٕتۍ۔ تہٕ اَمہِ پَتہٕ رَلاوو أسۍ یَتھ مصالہٕ میرینیشن خٲطرٕ۔ بہٕ ترٛاوٕ یَتھ گۄڈٕنٮ۪تھٕے یہِ مرژٕ پاوڈر اوٚڑ چمچہٕ۔ بیٚیہِ چھِ مےٚ یَتھ بوتلہِ منٛز یہِ دالچیٖن پاوڈر، تہٕ یہِ ترٛاوٕ بہٕ یَتھ اوٚڑ چمچہٕ۔ بہٕ ترٛاوٕ یَتھ بیٚیہِ یہِ دانہِ وَل پاوڈر اوٚڑ چمچہٕ۔ بیٚیہِ ترٛاوٕ بہٕ یہِ بٲدیان پاوڈر یَتھ اوٚڑ چمچہٕ۔ بہٕ ترٛاوٕ بیٚیہِ یَتھ یہِ رُہُن تہٕ أدرَک پیسٹ اَکھ چمچہٕ۔ یِم چھِ مےٚ ژور مرژٕوانٛگن تہٕ بیٚیہِ اوٚڑ گنٛڈٕ وۄکھلَس منٛز دوٚگمُت۔ یَتھ چھُ مےٚ پیسٹ بنوومُت تہٕ یہِ تہِ ترٛاوٕ بہٕ اَتھ اوٗرۍ سورُے۔ یَتھ ترٛاوٕ بہٕ نوٗن دوٚبُے دوٚبُے اَکھ چمچہٕ۔ یہِ چھِ مےٚ نِمٕژ دۄدٕ ۂر، یِم چھِ مےٚ زٕ چمچہٕ نِمٕتۍ تہٕ یہِ ترٛاوٕ اَتھ۔ اگر تۄہہِ فرٛٮ۪ش کرٛیٖم آسِوٕ، تُہۍ ہیٚکِو سُہ تہِ استعمال کٔرِتھ۔ بیٚیہِ چھِ مےٚ یہِ زامہٕ دۄد أڑ کَوٕلۍ، یہِ اوس مےٚ تھوٚمُت چَکَس ترٛٲیِتھ گۄڈٕنیتھٕے تہٕ یہِ تہِ کَرٕ بہٕ اَتھ منٛز استعمال۔ بیٚیہِ چھُ مےٚ یہِ ویج میونیز تہٕ یہِ تہِ کَرٕ بہٕ اَتھ منٛز استعمال۔ یہِ چھُ اوپشنل، اگر نہٕ تۄہہِ یہِ آسِوٕ، تُہۍ ہیٚکِو سِکِپ کٔرِتھ۔ یہِ ترٛوو مےٚ اَمہِ موٗجوٗب تِکیٛازِ ییٚمہِ سۭتۍ چھِ یِم چِکن ٹِکا واریاہ مَزٕدار گژھان تہٕ بیٚیہِ نرم پھمب ہی روزان۔ یہِ ترٛاوٕ بہٕ اَتھ زٕ چمچہٕ۔ وٕچھِو حظ۔ اَمہِ پَتہٕ ترٛاوٕ بہٕ یہِ لیوٚمب اوٚڑ یَتھ چِڑِتھ۔ وٕچھِو حظ۔ اَمہِ پَتہٕ یِم سٲری مصالہٕ ترٛٲیِتھ رَلاوہون یہِ اَصٕل پٲٹھۍ۔ یِم سٲری مصالہٕ گژھن یَتھ اَصٕل پٲٹھۍ رَلٕنۍ تہٕ صحیح پٲٹھۍ رَلاوہون أسۍ یہِ۔ وٕچھِو حظ، یہِ چھُ واریاہ زبردست مَزٕ گژھان یِمَن۔ تُہۍ بَنٲیزیو ضروٗری، پَتہٕ ؤنۍزیو مےٚ کِتھ چھِ بَنیمٕتۍ۔ تۄہہِ ییٖوٕ واریاہ مَزٕ اِنشاءاللہ۔ وٕچھِو حظ، یہِ چھُ وۄنۍ رَلٲیِتھ تیار۔ تہٕ وۄنۍ کیٛاہ کَرو أسۍ؟ وۄنۍ تھاوو أسۍ پٮ۪ٹھٕ ڈَکھنہٕ تہٕ تھاوو أسۍ یہِ 2-3 گھنٹَن یِتھَے کٔنۍ میرینیشنہٕ خٲطرٕ۔ وٕچھ حظ، آز چھُ شیٖن تہٕ بہٕ ہاوو تۄہہِ اَکھ ٹرٛک یہِ، ییٚمہِ سۭتۍ یہِ جلدی جلدی میرینیٹ گژھِ۔ وٕچھِو حظ، وٕچھ حظ، ییٚتٮ۪ن کھوٚن مےٚ کھۄڈ تہٕ یہِ چِکن ترٛاوَن بہٕ کھۄڈَس منٛزٕے تہٕ پٮ۪ٹھٕ تھاوہوس وۄنۍ یِتھ کٔنۍ شیٖن أنٛدۍ أنٛدۍ تہٕ بیٚیہِ پٮ۪ٹھٕ تہِ۔ تہٕ عموٗماً چھِ أسۍ یہِ فرٛجَس منٛز تھاوان رٮ۪تہٕ کالَس منٛز، تہٕ آز چھُ شیٖن پٮ۪تھٕے، تہٕ أسۍ تھاوہون یہِ ییٚتھۍ أنٛدۍ أنٛدۍ۔ تہٕ تُہۍ وٕچھِو کیُتھ اَصٕل میرینیٹ گژھِ۔ تھاوہون یہِ 1-2 گھنٹَن أسۍ یِتھَے کٔنۍ، پَتہٕ کَرون أسۍ استعمال۔ اَسہِ گٔے 2 گھنٹہٕ علاوَے یَتھ، یَتھ تُلہٕ بہٕ وۄنۍ یہِ شیٖن تھوٚد پٮ۪ٹھٕ۔ وٕچھِو حظ، کَڑان بہٕ نٮ۪بَر کُن۔ وٕچھِو حظ، یہِ چھُ میرینیٹ گوٚمُت وۄنۍ، ماشاء اللہ۔ وۄنۍ لاگو أسۍ بَناوٕنۍ سٲنۍ چِکن ٹِکا۔ مےٚ زول گیس، گیسَس پٮ۪ٹھ تھاوٕ بہٕ تٲو، تایہِ منٛز ترٛاوٕ بہٕ یہِ تھَنہِ چٲٹۍ۔ یہِ چھِ 10 رۄپیَن ہٕنٛز تھَنہِ چٲٹۍ، اموٗل والٮ۪ن ہٕنٛز۔ بیٚیہِ ترٛاوٕ بہٕ یَتھ یِم رِفاین تیٖل 2 چمچہٕ۔ اَمہِ پَتہٕ ترٛاوٕ بہٕ یِم میرینیٹڈ کۄکَر پیٖس ییٚتھۍ تِلَس منٛز تہٕ تھَنہِ منٛز۔ ییٚتھۍ تِلَس منٛز تہٕ تھَنہِ منٛز گژھِ یہِ تھوڑا سا وۄزُل گژھُن، زیادٕ چھُنہٕ زالُن کینٛہہ، بٹ تھوڑا وۄزُل گژھِ یہِ گژھُن۔ یُس اَسہِ یہِ مصالہٕ چھُ، یہِ کَرٕ نہٕ بہٕ ضایع کینٛہہ، یہِ تھاوَن بہٕ سایڈَس کُن۔ یَتھ تھاوٕ بہٕ پٮ۪ٹھٕ ڈَکھنہٕ تہٕ لٔژھِ پٮ۪ٹھ کَرَن بہٕ یہِ 5-6 مِنٹَن فِلحال تیار۔ تہٕ یُس یہِ مصالہٕ چھُ، یَتھ منٛز ترٛٲے مےٚ یِم نِکۍ نِکۍ ٲلوٕ، یِم کَرَکھ بہٕ ییٚتھۍ منٛز میرینیٹ تہٕ یِم رَنَکھ بہٕ پَتہٕ الگ کُن۔ وٕچھ حظ، اَسہِ ما کوٚر مصالہٕ ضایع کِہیٖنۍ۔ یَپٲرۍ گٔے 5-6 مِنَٹ، بہٕ تُلہٕ یَتھ ڈَکھنہٕ تھوٚد تہٕ یَتھ دِمو أسۍ پھِرَن وۄنۍ۔ وٕچھِو حظ، یہِ شرٛوپہِ یہِ مصالہٕ یَتھ وٕنۍ۔ وٕچھِو حظ، یہِ گوٚو تھوڑا سا وۄزُل۔ تہٕ یہِ وۄزُل گٔژھِتھ تھاوٕ بہٕ گیس وۄنۍ بنٛد، تھاوَن بہٕ سایڈَس کُن۔ کالہِ ٹھنٛڈٕ گژھِ، یَپٲرۍ اَنہِ مےٚ یِم سَلیہِ زٕ، سیٖکھ زٕ، تہٕ یِم پیٖس تارَکھ بہٕ ییٚتھۍ سیٖکَس۔ وٕچھ حظ، وارٕ وارَے، ماشاء اللہ۔ وٕچھ حظ، زٕ سیٖکھ بَنے اَسہِ بٔڑۍ بٔڑۍ۔ تہٕ اَمہِ پَتہٕ کیٛاہ کَرٕ بہٕ؟ مےٚ زول یہِ اِنڈَکشَن تہٕ سٹینڈ تھاوو وۄنۍ پٮ۪ٹھٕ یَتھ، تہٕ یِم سیٖکھ یَتھ یِم اَسہِ کۄکَر پیٖس لٲگۍ، یِم تھاوو أسۍ ییٚتھۍ پٮ۪ٹھ۔ تہٕ یِم بُزہوکھ أسۍ وۄنۍ۔ یَتھ وۄتھِ وٕنۍ دُہ، تہٕ اَمہِ دُہہِ سۭتۍ چھُ اَتھ واریاہ مَزٕ یِوان۔ تہٕ یُس أسۍ ریسٹورنٹَن منٛز کھٮ۪وان چھِ، أسۍ ہٮ۪کو یہِ ژِنٮ۪ن پٮ۪ٹھ تہِ بُزِتھ۔ تہٕ سُہ چھُ زیوٗٹھ پرٛاسٮ۪س، تہٕ أسۍ کَرو یِم ییٚتھۍ اِنڈَکشَنَس پٮ۪ٹھٕے تیار۔ وٕچھ حظ، یَتھ دُہ ؤتھِتھ مَتھٕ بہٕ یَتھ یہِ تیٖل تہٕ تھٔنۍ بیٚیہِ، تہٕ بُزہوکھ بیٚیہِ۔ وٕچھِو حظ، دُہ چھُ یَتھ وۄتھان، یِم چھِ وۄنۍ تیار اَسہِ۔ یَتھ پلیٹَس منٛز چھِ مےٚ تھٲومٕژ یہِ دانہِ وَل ژیٚٹِنۍ بَنٲیِتھ، تہٕ یہِ کۄکَر پیٖس ترٛاوَکھ بہٕ ییٚتھۍ منٛزٕے بُزِتھ۔ وٕچھِو حظ، ماشاء اللہ، کِتھۍ زبردست ملایی چِکن ٹِکا گٔے اَسہِ تیار۔ اَتھ تھاوٕ بہٕ لیٚمبۍ پیٖس تہِ، بیٚیہِ چھِ مےٚ یِمَن گَنٛڈَن کٔرۍمٕتۍ گول گول سٔرکٕل، یِم تہِ تھاوٕ بہٕ اَتھ پٮ۪ٹھ سجٲیِتھ۔ تہٕ تیار چھِ سٲنۍ أزِکۍ یِم چِکن ٹِکا، تہٕ وۄنۍ کَرہون أسۍ یہِ ٹیسٹ۔ سٲنۍ چِکن ٹِکا چھِ تیار، تہٕ وۄنۍ وٕچھو أسۍ کہِ یِمَن کیُتھ چھُ مَزٕ گوٚمُت۔ بسم اللہ۔ زبردست، واریاہ مَزٕدار، واریاہ اَصٕل، نرم تہٕ فام چھِ یِم گٔمٕتۍ۔ وۄمید چھِ زِ تۄہہِ آسنو یِم أزِکۍ چِکن ٹِکا پسنٛد آمٕتۍ۔ تُہۍ تہِ بنٲیزیو، بیٚیہِ ٲسۍزیو وَنان اَسہِ کِتھ چھو باسان تۄہہِ یِم سانہِ ریسِپیٖز۔ اِنشاء اللہ سَمکھو بیٚیہِ کینٛژھن مَزٕدار ریسِپیَن سۭتۍ۔ تیُتھ کال تھٲیزیو پَنُن خیال، بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔